دوستو، ویڈیو وٕچھنہٕ برٛونٛہہ لگٲیِو سبسکرایب بٹنس پٮ۪ٹھ چپنہِ کھۄر زٕ ژور تہٕ بوٗٹہٕ کھۄر زٕ ژور۔ ہاے ہاے ویسیے یارا میں تڑپونس، اکھ تڑپونس، تیری ہاے ودنس، زہر تہِ کھیونس۔ بہٕ چھَس وَنان، مےٚ کۭژاہ آواز چھےٚ۔ بہٕ گٔژھٕس آسٕنۍ ریٚشی سکیٖنہ، مگر آز چھُنہٕ بِچار آمُت۔ کَرٕ کیٛاہ؟ بہٕ نیرَے، بہٕ وٕچھِ أمِس رحمان صٲبَس ما چھُ کامہِ گژھُن، بہٕ شیرَے تٔمِس بَتہٕ پھوٚلہ اَکھ۔ اچھا، تہٕ نیرو۔ زوٗنی، تَلَے بَتہٕ پھوٚلہ اَکھ شیہر۔ مےٚ حظ چھُ پَتہٕ ژیر گژھان، کامہِ حظ چھُم گژھُن۔ بہٕ شیہرِ وۄنۍ بَتہٕ پھوٚلہ اَکھ جلدی، کامہِ حظ گژھو۔ اَدٕ سا رحمان صٲبہ، نیر گژھ ژٕ، تھاوُکھ زیٖنِتھ کٔرِتھ، مےٚ چھُکھ تھاوُن رٔنِتھ کٔرِتھ۔ یِم چھِ یِوان بٲژ زٕ تہٕ کھٮ۪وان تہٕ چٮ۪وان، بیٚیہِ چھَنہٕ پَتہٕ اَسہِ توتہِ مُجرٲہی۔ ژٕ کَم کَتھٕ چھَکھ یِم زوٗنی کَران؟ کیٛازِ مےٚ کُن یِوان سَمٕجھ یِم چانہِ کَتھٕ بوٗزِتھ؟ گۄڈٕ چھے ژےٚ آسان نَس تالہِ پٮ۪ٹھ دۄہَس راتَس۔ مےٚ کُن یِوان چانہِ کَتھٕ سَمٕجھ؟ مےٚ چھِ سَمجھاو، مطلب کیٛاہ چھُ یِمَن چانٮ۪ن کَتھَن ہُنٛد؟ وَنُن چھُم یی زِ کہِ یۄس سٲنۍ نۄش چھےٚ، أمِس گٔے آز زٕ دۄہ شۄنٛگِتھ۔ نہ چھےٚ وۄتھان تھوٚد تہٕ نہ کینٛہہ، بَس شۄنٛگِتھ تہٕ ٹی وی وٕچھان۔ مےٚ پھٕچہِ اوترٕ پٮ۪ٹھٕ کٲم کٔرۍ کٔرۍ نَرِ۔ وۄتھے تہٕ پَلزے نہ مےٚ۔ بہٕ کیٛاہ ییٚتہِ نوکر چھَسہٕ کٲنٛسہِ؟ اَپُز گژھِ کَم وَنُن زوٗنی۔ ژٕ کیٛازِ یوٗتاہ اَپُز وَنان؟ عادل صٲب اوس مےٚ راتھ وَنان کہِ مےٚ دِ 300 رۄپیہِ۔ مےٚ چھُ شمیٖنَس دَوا اَنُن۔ شمیٖن چھےٚ بٮ۪مار۔ سۄ نۄش بِچٲر ٲس واریاہ بٮ۪مار۔ سۄ ٲس سارے کامہِ بِچٲر کَران۔ ژےٚ پیٚیے کامہِ زٕ کَرنہِ تہٕ لوگُتھ اَپُز وَنُن۔ بہٕ چھُس وَنان، کَمہٕ بَلاے چھُو تُہۍ زَنہِ آسان؟ تُہۍ مٲلۍ پٔتھٕر حظ چھِو اَکھ أکِس کھۄتہٕ بَلاے تہٕ نۄش چھو پانَس کھۄتہٕ بَلاے۔ وَلہٕ کھےٚ بَتہٕ تہٕ گژھ کامہِ دَفعہ۔ مےٚ چھے نہٕ پَتہٕ ہٮ۪کَتھ، مےٚ چھےٚ واریاہ کامہِ کَرنہِ۔ وَلہٕ۔ تُہۍ زَنہِ قوم بدلیو نہٕ زانٛہہ۔ تُہۍ چھِو وُلار قوم۔ تَوَے چھُ پرٛانیو ووٚنمُت، زَنہِ قوم گوٚو وُلار قوم۔ دِ مےٚ بَتہٕ، بہٕ نیرٕ پانَس کامہِ۔ مےٚ گژھِ پَتہٕ ژیر، شیہر بَتہٕ پھوٚلہ اَکھ جلدی۔ شمیٖن، گٔیا کینٛہہ فرق؟ باسان چھےٚ کینٛہہ فرق؟ آ، عادل صٲبہ، مےٚ لٔج تھوڑا تھوڑا فرق گژھنہِ۔ خۄدایا کَرٮ۪م رحمٕے، بیٚیہِ کَرِ تمام مُسلمانَن کَرِ رحم۔ آ، مےٚ چھُ ماجہِ ہُنٛد واریاہ زیادٕ پھیران۔ تٔمِس گٔے راتہٕ پٮ۪ٹھ واریاہ زیادٕ کھَکھ۔ وۄنۍ کٔرِہی خۄداے صٲب رحم جلدی، جلدی کٔرِہی شِفا تہٕ ماجہِ آسہٕ ہَکھ پَلزان کامٮ۪ن۔ اَدٕ کیٛاہ، چانہِ ماجہِ تھوٚو مےٚ لاینُے یوت بقایت۔ سۄ ٲس یور آمٕژ تہٕ دوٚپنَم، "ژٕ چھَکھ ٲکھِتھ لاگان۔" دوٚپنَم، "ژٕ چھَکھ آسان صرف شۄنٛگِتھ، بیٚیہِ چھَکھ صرف ٹی وی وٕچھان۔" تَلا عادل صٲبہ، مےٚ کَر وٕچھ ٹی وی؟ نَتہٕ چھَس سارے کامہِ بٕے کَران۔ آز ٲسٕس بٮ۪مار، آز ہیوٚکُم نہٕ کِہیٖنۍ کٔرِتھ۔ اَدَے ژھٕنہِ بَلاے، زَنہِ کَتھَن نَے گژھِ زیادٕ سَنُن۔ یہِ زَنہِ قوم حظ چھِ یُتھُے آسان۔ کَرِ ژٕ پانَس ژھۄپہٕ، ییٚلہِ بُزرگی چھےٚ یِوان، پَتہٕ چھِ تَوَے تیز گژھان۔ وۄنۍ کَر ژٕ پانَس ژھۄپہٕ، ژٕ ٲسۍزٮ۪س نہٕ کِہیٖنۍ وَنان، مہربٲنی کٔرِتھ۔ نَتہٕ کَتہِ لویَس مےٚ؟ مگر یہِ اَکھ کَتھ تھٲیزِ ذہنَس منٛز یاد، ییٚلہِ مےٚ پَنٕنۍ ہِنہٕ یِیَس، پَتہٕ بَنٮ۪س یَتھ الگ پارٹ، یعنی کہِ ترٛوش نۄش پارٹ بَنٮ۪س یَتھ الگ۔ یہِ کَتھ تھٲیزِ یاد۔ اَمیُک مطلب گوٚو تیٚلہِ چھُ ترٛوش نۄش پارٹ 1 یِوان وول۔